بچہ أمس أمس حظ وٲتۍ مےٚ ژور ؤری بٮ۪مار مےٚ حظ لٲج أمِس کٲفی پونٛسہٕ زٔمیٖن تہِ حظ چھِ گوٚمُت پَتہٕ حظ نیوٗ مےٚ حظ یَتھ سوٚوُر تہٕ تِم حظ دوٚپ نیوٗم ژٕ نٮ۪بَر اسلام علیکُم أسۍ حظ چھِ روزان پَناہگُنٛڈ اَسہِ حظ اوس بٮ۪مار أمِس حظ لوٚگ پٔتمیو پانٛژو ؤریو پٮ۪ٹھ حظ ووت أمِس لاگان یہِ نہ حظ وۄنۍ حظ مۄکلیو سورُے أمِس نہ حظ گٔے نہٕ کُنے فرق وۄنۍ حظ دیُت ڈاکٹرو بَتولہٕ کَڑوٕنۍ والیو حظ دوٚپ دوٚپُکھ أمِس گژھِ آز فرق پَگاہ فرق أمِس چھُنہٕ مَسلٕے تیوٗت کینٛہہ راتھ حظ ووٚنُکھ دوٚپُکھ یہِ نِیُن سوٚوُر سوٚوُر حظ نیوٗ تہٕ تَتہِ حظ یہِ کوٚر تِمو چالان دوٚپُکھ ییٚتہِ ہٮ۪کو نہٕ أسۍ أمِس یہِ کٔرِتھ کینٛہہ یہِ گٔے نیُن نٮ۪بر وۄنۍ حظ چھِ لَگان تٔمِس 35 لَچھ رۄپیہِ اگر کٲنٛسہِ اِنصاف گژھِ اَسہِ دارِ نہٕ کانٛہہ تہٕ راے خۄدا دیٖتَن تہٕ جان بَچٲیتَن اِنصاف کٔرۍتَن اَسہِ پٮ۪ٹھ تہٕ اَسہِ بَچاوُن جان أسۍ کیٛاہ کَرو وَندٮ۪ن موسنَن اَسہِ نہٕ حظ دارِ نہٕ کانٛہہ أسۍ چھِکھ منٛگان راے خۄدا أسۍ بَچاوو جان ییٖتِس کالَس اَسہِ ترٛےٚ جان بَچَن راے خۄدا ماز خۄدا سٕنٛدِ طرفہٕ دیٖتَن کینٛہہ ساتھ أسۍ بَچاوون جان باقٕے نہ حظ چھُنہٕ سون کینٛہہ اَسہِ نہ حظ دارِ بَچہٕ أمِس أمِس حظ وٲتۍ مےٚ ژور ؤری بٮ۪مار مےٚ حظ لٲج أمِس کٲفی پونٛسہٕ زٔمیٖن تہِ حظ چھِ گوٚمُت پَتہٕ حظ نیوٗ مےٚ حظ یَتھ سوٚوُر تہٕ تِم حظ دوٚپ یہِ نیوٗ ژٕ نٮ۪بَر وۄنۍ حظ چھِ لَگان مےٚ 35 لَچھ یِم حظ گژھن دۄن دۄہَن منٛز صرف دوٚپُکھ چھِکھ زٕ دۄہ گژھٕنۍ دۄن دۄہَن منٛز اَمَرجَنسی آپریشَن جِناب اَگرَے کینٛہہ دِیِو تہٕ ترٛٲیتو دوستو کیا آپ کو پتا ہے کہ آپ کی وجہ سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں بالکل ایسا ہو رہا ہے پچھلے ایک سال سے اور اگر آپ جاننا چاہتے ہیں کہ یہ کیسے ہو رہا ہے تو اوپر آئی بٹن پہ کلک کیجئے اور جانیے کہ ہم لوگ آپ کی وجہ سے کیسے ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں